في الملأ الأعلى إلى يوم الدين. الله رب محمد صلى الله عليه وسلم، ونحن عباد محمد صلى الله عليه وسلم. عدد ما في علم الله، صلاة دائمة بدوام. یا اللہ، یہِ کر قبوٗل۔ آمین۔ ہدیةً تحفةً۔ آمین۔ اَمیُک ثواب حضرت سید قمر الدین علیہ السلام درجات بلند۔ آمین۔ اَسہِ کر یِہُنٛد روحانی فیض برکت۔ آمین۔ آزاد کر سانٮ۪ن گۄناہن کر۔ قرضس کر۔ آمین۔ حاجت کر۔ آمین۔ بیمارن بخش۔ آمین۔ بے روزگارن بخش۔ آمین۔ اولادن بخش۔ آمین۔ پنُن محبت تہٕ معرفت کر۔ آمین۔ پننِس حبیب سُنٛد محبت۔ آمین۔ دیٖنُک محبت کر۔ آمین۔ میانہِ خۄداے سانٮ۪ن گۄناہن۔ آمین۔